بہٕ چھَس آز سٮ۪ٹھاہ سادگی سان کَتھ کَرٕنۍ یَژھان، مگر وۄمید چھَم بہٕ ہٮ۪کہٕ سختی سان ٹھٔہرنَس مُتعلق ہیٚچھنٲوِتھ پٔزۍ پٲٹھۍ۔ بھروسہٕ مند، یقینی، یِہِنٛدۍ سونٛچُن تہٕ وعدس منٛز یِنہٕ نہٕ اُتار چڑھاو، بلکہِ روٗزِو تُہۍ ڈنٛجہِ تہٕ کنہِ پٮ۪ٹھ کٔرِو پننہِ زندگی ہٕنٛز شروٗعات، یُس چھُ خۄداے سُنٛد وعدٕ، یُس سُہ پانہٕ مسیحی۔ میانہِ خیال چھِ أسۍ ساروی کھۄتہٕ زیادٕ خۄداے سٕنٛدِ یزتہٕ باپتھ ڈنٛجہِ اَنُن یژھان پنُن پان۔ أسۍ چھِ یژھان زِ خۄدا گژھِ اَسہِ پٮ۪ٹھ بھروسہٕ کرُن، مگر مےٚ چھُ یہِ تہِ یقیٖن زِ ڈنٛجہِ روزنس مُتعلق چھِ کینٛہہ کتھٕ یِم ہٮ۪کو نہٕ شاید أسۍ سمجھِتھ۔ مثال کِنۍ، مےٚ چھُ یقیٖن سٮ۪ٹھاہ لُکن منٛز چھِ واریاہ قٲبلیت، اصل قٲبلیت تہٕ ٹیلنٹ تہٕ گۄن تہِ چھِکھ آسان۔ تِہنٛدۍ چھِ کینٛہہ خواب تہٕ خیال آسان۔ تِم چھِ پانس کینٛہہ کران وٕچھُن آسان۔ تِمن چھُ یقیٖن آسان زِ تِمن چھُ تمیُک بُلاو، مگر توتہِ ہیٚکہِ نہٕ خۄداے تِمن آزاد کٔرِتھ، کیازکہِ تِمن منٛز چھُنہٕ ٹھہراو آسان۔ اَسہِ منٛز یوٗتاہ زیادٕ ٹھہراو چھُ آسان، خۄداے چھُ اَسہِ تیوٗتاہ زیادٕ آزاد کران تِمن قٲبلیتن ہُنٛد استعمال کرنہٕ باپتھ۔ ییٚلہِ مےٚ 30 ؤری برٛونٛہہ منسٹری شروٗع کٔر، تیٚلہِ ٲسٕس بہٕ 5 ؤرین تام گری بایبل سٹڈی کرناوان، یتھ منٛز قسمت کِنۍ بوموارِ دۄہ رٲژ 50 یا 30 لوٗکھ ٲسۍ یِوان۔ میانہِ زندگی پٮ۪ٹھ اوس اکھ بُلاو تہِ کرنُک، یہِ بہٕ وۄنۍ چھَس کران، مگر خۄداے ہیٚکہِ ہے نہٕ مےٚ تَمہِ ساتہٕ آزاد کٔرِتھ۔ تِمن قٲبلیتن ہُنٛد پرٛچار مُمکِن اوس استعمال کرُن، پٔزۍ پٲٹھۍ اوس کرُن، کیازکہِ بہٕ ٲسٕس نہٕ زیادٕ سنجیدٕ۔ یہِ تَمہِ باپتھ اوس ضروٗری تہٕ تۄہہِ پزِ سمجھُن زِ تُہۍ ییٖتٮ۪ن لُکن مدد کٔرِو، بالکل ہیٚکِو تیٖتٮ۪ن زکھ واتنٲوِتھ۔ یہِ چھُ تِمن لُکن باپتھ اہم، یِہنٛدِ وتہٕ ہاوٕتۍ أسۍ چھِ زُوو سۄ زندگی یۄس أسۍ ہاوان چھِ۔ یہِ چھُ بڑٕ اہم آسان زِ مول موج آسنہٕ کِنۍ اَنو أسۍ پننٮ۪ن شُرٮ۪ن برونٛہہ کنہِ ٹھہراو۔ تِمن چھنہٕ یہِ وٕچھنٕچ ضروٗرت زِ تُہۍ چھِو پننٮ۪ن کتھن تہٕ کامٮ۪ن منٛز پزر نہٕ کِنہٕ نہ۔ شُرۍ چھِ سورُے وٕچھان، یوٚدوَے تِم تۄہہِ وعدٕ کٔرِتھ چھِنہٕ وٕچھان۔ تِم چھِ، یوٚدوَے تِم ٹیلی فون تُلان کٲنٛسہِ وَنان وٕچھان چھِ، تِم ؤنِو، تِم چھِنہٕ ییٚتہِ، تِم چھِ بوزان تہٕ وٕچھان۔ تِمن چھِ پَے زِ کر چھِو تُہۍ جذبٲتی تہٕ بیوقوٗفی بٔرِتھ ورتاو کران۔ یہِ چھُنہٕ زِ أسۍ چھِ پرٛٮ۪تھ وقتہٕ پننٮ۪ن شُرٮ۪ن برونٛہہ کنہِ بالکل صحیح آسُن۔ أسۍ چھِ اِنسان، تُہۍ چھِو زانان، أسۍ سارنٕے جذبات آسان۔ واریاہ لٹہِ چھِ أسۍ تِمن مُطٲبِق پکان، مگر اَسہِ چھُ دۄہ کھۄتہٕ دۄہ بہتر تہٕ بہتر بنان روزُن، پننٮ۪ن جذباتن پٮ۪ٹھ قوبوٗ کٔرِتھ، تِمن پٮ۪ٹھ قوبوٗ کٔرِتھ، نہ صرف پننہِ ٹیلنٹس آزاد کرنہٕ باپتھ، بلکہِ پننہِ لطفہٕ باپتھ۔ یوٚدوَے بہٕ پانس پٮ۪ٹھ یقیٖن ہٮ۪کہٕ کٔرِتھ، تیٚلہِ ہٮ۪کہٕ نہٕ بہٕ تُل تُلِتھ۔ مےٚ چھِ تِم دۄہ یاد، ییٚلہِ مےٚ کُنہِ دۄہ تہِ پَے ٲس نہٕ زِ پگاہ کِژھ آسہٕ بہٕ۔ تہٕ مےٚ اوس نہٕ یہِ خۄش کران، کیازکہِ میٲنۍ حالات ٲسۍ پرٛٮ۪تھ چیٖزس قوبوٗوَس منٛز تھاوان۔ تہٕ سُہ اوس زُونُک سٮ۪ٹھاہ خراب طریٖقہٕ۔ یہِ چھُ تِمن لُکن ہٕنٛدِ باپتھ مُشکِل وول آسان، یِم تۄہہِ سۭتۍ رِشتہٕ بناونٕچ کوٗشِش چھِ کران۔ میٲنۍ مٲلۍ اوس سٮ۪ٹھاہ ڈانواڈول مرد، تہٕ أسۍ ٲسۍ نہٕ زانٛہہ تہِ پَے آسان برونٛہہ کُن کیٛاہ چھُ سُہ کرن وول۔ مےٚ چھُنہٕ صرف خوفس منٛز بڑُن یاد، میانہِ ماجہِ ٲس خوفس منٛز زُوان۔ پٔزۍ پٲٹھۍ، مےٚ چھُ أکِس ٹھہراو وٲلِس اِنسان سٕنٛدۍ خانٛدر کوٚرمُت۔ ڈیون بنٲو میٲنۍ زندگی سٮ۪ٹھاہ بہتر۔ تٔمۍ ہیٚچھنٲونس بہٕ ڈنٛجہِ روزنس قۭمتھ۔ سُہ چھُ أکِس کنہِ ہٕنٛدۍ پٲٹھۍ ڈنٛجہِ۔ مےٚ چھُ یاد، ییٚلہِ بہٕ تِمن دۄہن ڈانواڈول ٲسٕس، تیٚلہِ اوس سٲنِس خانٛدرس تھوڑا وقت گوٚمُت۔ ڈیون ووٚن مےٚ ہنا بدلن پتہٕ ووٚن تٔمۍ، مےٚ چھُ یاد، ییٚلہِ بہٕ شامس کامہِ پٮ۪ٹھ گرٕ واپس اوسُس یِوان تہٕ یہِ اوس سٮ۪ٹھاہ افسوس وول۔ تٔمۍ ووٚن، مےٚ چھُنہٕ یادٕے کہِ بہٕ اوسُس سونٛچان، راتھ کیُتھ ہاے وییَس پٮ۪ٹھ گٲڑۍ چلاوان۔ پَے چھَم نہٕ گرٕ وٲتِتھ کیٛاہ چھُ چون رویہِ۔ تُہۍ چھِو زانان کٲنٛسہِ یِتھِس اِنسانس یُس سٮ۪ٹھاہ مزٕدار آسان چھُ؟ بہٕ چھَس بڑٕ بے بس، بہٕ چھُس جذبٲتی اِنسان۔ وٕچھِو، اگر تۄہہِ تہِ برداشت آسہِ ہے کوٚرمُت، یہِ مےٚ کوٚرمُت چھُ، تیٚلہِ ٲسِو شرارت تۄہہِ تہِ۔ مےٚ چھُنہٕ وَس چلان، بہٕ چھُس نہٕ پانَس پٮ۪ٹھ قوبوٗ کٔرِتھ ہٮ۪کان۔ گۄڈٕنٮ۪تھ زَن خۄداے چھُنہٕ زانٛہہ اَسہِ تہِ کرنہٕ باپتھ وَنان، یہِ أسۍ ہٮ۪کو نہٕ کٔرِتھ، مگر بہٕ چھَس نہٕ سونٛچان زِ أسۍ کَرو زانٛہہ کینٛہہ، یوٚتام نہٕ یہِ سَمجھو زِ کوٗتاہ اہم چھُ زِ أسۍ بَنو اَکھ ٹھہراو وول اِنسان ہمیشہٕ۔ پٔزۍ پٲٹھۍ۔ تُہۍ چھِوا سَمجھان؟ آمیٖن۔ واریاہ لوٗکھ چھِ وَنان زِ تِم چھِ ترقی پرٛاوان یَژھان، مگر تُہۍ چھِو زانان، پرٛٮ۪تھ نٔوِس مُقامَس پٮ۪ٹھ چھِو تُہۍ نوٮ۪ن مسلن ہُنٛد مُقابلہٕ پٮ۪وان کرُن، تہٕ یوٚدوَے تُہۍ زٲنِو نہٕ زِ ٹھہراو کِتھ گژھِ اَنُن، ییٚلہِ تُہۍ امتحان ٲسِو ہٮ۪وان، تیٚلہِ اگر تُہۍ خۄداے ترقی دِیِو، تۄہہِ پیٚیہِ ہفتہٕ تہٕ ہسو واپس نِنۍ، کیازکہِ أسۍ چھِ جلدی ثٲبت کران زِ أسۍ چھِنہٕ ٹِکِتھ روزان تتھ جایہِ۔ خۄداے چھُ یژھان تسٕنٛز خدمت کرن وول گژھِ ہوشیار روزُن۔ تتھ مُتعلق روٗزِن ہوشیار، یہِ تِم کران چھِ، تتھ مُتعلق چھِ یہِ تِم ونان چھِ۔ ٹھہراو وول، یقینی، بھروسہٕ وول، آسٲنی سان پریش نہ گژھن وول تہٕ پننٮ۪ن جذباتن پٮ۪ٹھ قوبوٗ تھاون وول۔ أسۍ ہٮ۪کو یہِ ؤنِتھ زِ أسۍ چھِ اکھ جنگ۔ بایبل مُطٲبِق چھِنہٕ سٲنۍ جنگٕکۍ ہتھیار قٲمی تہٕ أسۍ چھِ زانان أسۍ چھِ أکِس جنگس منٛز۔ سون چھُ اکھ دُشمن یس ناو چھُ شیطان، تہٕ سُہ چھُ اَسہِ خلاف یِوان واریاہے بیوٚن بیوٚن طریٖقو۔ مےٚ چھُ وُنہِ اکھ سلسلہٕ وار دی سٹریٹجیز آف شیطان کوٚرمُت، یتھ منٛز مےٚ ووٚنمُت چھُ زِ سُہ چھُ دھوکہٕ باز، سُہ سانٮ۪ن منن پٮ۪ٹھ حملہٕ کران، سُہ چھُ برباد کرن وول، سُہ چھُ سانٮ۪ن زندگین منٛز امہِ وۄمید کِنۍ مسلہٕ انان زِ سون یقین پھُٹہِ۔ سُہ چھُ اکھ حق زماون وول تہٕ قوبوٗ کرن وول۔ سُہ چھُ یژھان زِ أسۍ گژھو فٲصلہٕ کرٕنۍ منٛز کمزور بنٕنۍ، تاکہِ أسۍ کرو پنُن منُک طاقت استعمال کٔرِتھ خۄداے سٕنٛدِ وعدٕ مُطٲبِق فٲصلہٕ کرنہٕ باپتھ تس قوبوٗوس منٛز۔ سُہ چھُ مسیحن راہ کھاران۔ سُہ چھُ اُکسٲوِتھ تۄہہِ غلط کٲم کرنہٕ باپتھ تہٕ پتہٕ سُہ کرنہٕ خٲطرٕ راہ کھاران۔ آمیٖن۔ تہٕ پٔزۍ پٲٹھۍ چھُ سُہ سون اکھ دُشمن۔ تہٕ تسٕنٛز چھُ لڑان، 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 لڑان روزُن اَسہِ فتح کٮ۪ن حالاتن سۭتۍ لڑان۔ أسۍ چھِنہٕ فتح پراونٕچ کوٗشِش کران۔ أسۍ چھِ اصلس منٛز فتح برونٛہہ مٔنٛزمٕژ۔ ساروی کھۄتہٕ عظیٖم چھُ اَسہِ اندر روزان۔ أسۍ چھِ فتح یاب کھۄتہٕ زیادٕ۔ أسۍ چھِ آمٕتۍ انہِ گٔٹہِ ہٕنٛدِ راجہِ منٛز کٔڑِتھ گاش کِس راجس منٛز واتناونہٕ۔ أسۍ چھِنہٕ یہِ سورُے پراونٕچ کوٗشِش کران۔ اَسہِ نِش چھُ یہِ سورُے، مگر یہِ چھُ اہم زِ أسۍ اَنو پانس منٛز ڈسپلن۔ اکھ ٹھہراو واجٮ۪ن زندگی زونہٕ باپتھ تہٕ پنٕنۍ جذبات قوبوٗ کرنہٕ باپتھ، تِتھ کٔنۍ یِتھ کٔنۍ أسۍ پننِس ٲسس قوبوٗ کرو۔ کانٛہہ ؤنِو آمیٖن۔ تِتھ کٔنۍ یِتھ کٔنۍ اَسہِ پزِ پنُن من قوبوٗوس منٛز تھاوُن۔ کانٛہہ ؤنِو آمیٖن۔ اَسہِ چھِ پننٮ۪ن جذباتن تہِ قوبوٗ کرنٕچ ضروٗرت۔ پٔزۍ پٲٹھۍ کیٛاہ ونہِ آمیٖن؟ آمیٖن۔ تُہۍ چھِو زانان زِ تُہۍ چھِو ہُشار گژھنہٕ پتہٕ سونٛچان زِ تُہُنٛد دۄہ آسہِ جان، تہٕ یوٚدوَے تۄہہِ جذبٲتی طورس منٛز ٹھہراو چھُنہٕ کینٛہہ تیُتھ آسہِ یُس تۄہہِ اُکسٲوِتھ ہیٚکہِ۔ تہٕ تَمہِ ساتہٕ اچانک سُہ دۄہ یُس 8 بجہِ جان اوس نیرن وول، 9 بجہِ تام گژھِ سُہ پوٗرٕ برباد تہٕ بقایا پوٗرٕ دۄہ چھِو تُہۍ جذبٲتی وُپھانس منٛز گُزاران، مگر یہِ سپدُن ہیٚکہِ نہٕ ضروٗری ٲسِتھ۔ مُقدس کِتاب 12:33 منٛز، ییٚلہِ داوٗد جنگس باپتھ اوس نیران، تٔمۍ کٔر 50,000 فوجن ہٕنٛز منٛگ بیوٚن بیوٚن دریاو منٛزٕ، مگر ییٚلہِ تٔمۍ سوٗزۍ پنٕنۍ نفر تِمن لُکن اننہٕ باپتھ، تٔمۍ ووٚن، 50,000 مرد، یِم زن بھروسہٕ مند آسن، یقینس لایق تہٕ ٹھہراو وٲلۍ۔ بہٕ چھَس ذٲتی طورس پٮ۪ٹھ زانُن یژھان زِ تٔمۍ ژھٲنٛڈۍ تِم 50,000 مرد۔ بہٕ چھَس نہٕ مانان زِ از ہٮ۪کن تِم 50,000 ژھٲنٛڈِتھ، مگر یہِ چھُ صاف زِ یہِ چھِ تِژھ کتھ یتھ پٮ۪ٹھ لوٗکھ ٲسۍ تِمن دۄہن زیادٕ پہم ظۄن دِوان أزکہِ مُقابل۔ بایبلس منٛز چھِ سٮ۪ٹھاہ جان کتھ یِم أسۍ وٕچھان چھِ۔ أسۍ چھِ تِمن کوٗتاہ پوٗرٕ ہٮ۪کان کٔرِتھ۔ وعدٕ کرُن چھُ اہم آسان۔ پتہٕ چھِو تِم پھُٹراوان جذباتس منٛز۔ تُہۍ چھِو زانان زِ تُہنٛدۍ جذبات چھِ تُہنٛد عزت، تہٕ یوٚدوَے تُہۍ ؤنِو زِ تُہۍ چھِو کینٛہہ کرن وٲلۍ، تیٚلہِ پزِ تۄہہِ کرُن۔ یہِ چھُ بڑٕ اہم زِ أسۍ کرو نہٕ پننٮ۪ن جذباتن ہٕنٛز نقل تہٕ جذباتن منٛز ہٮ۪مو چیٖز مٔلۍ، جذباتن منٛز کرو کتھ، جذباتن منٛز کرو وعدٕ تہٕ پتہٕ پھُٹراوو وعدٕ جذباتس منٛز۔ أسۍ سٲری چھِ أکِس جنگس منٛز تہٕ صرف تمی یوت لوٗکھ چھِ جنگ زینن وٲلۍ۔ تِم چھِ تِم لوٗکھ یِم ٹھہراو والن۔ مُقدس کِتاب 25:28۔ اکھ بٔڑ جان وعدٕ چھُ، أسۍ لگاوو سُہ تُہنٛدِ باپتھ سکریٖنس پٮ۪ٹھ۔ ییٚمۍ سُنٛد روح وشس منٛز چھُنہٕ، سُہ چھُ تِتھِس شہرس منٛز ییٚمیُک پناہ نا کٔرِتھ پھُٹرن چھُ آمُت۔ زانان چھِو، پننٮ۪ن اصوٗلن منٛز پرٛٮ۪تھ شہرس أنٛدۍ پٔکۍ چھِ دیوار آسان، کیازِ کہِ تِمن دیوارن کِنۍ ٲسۍ تِمن حفاظت میلان تہٕ تِمن دیوارن ہُنٛد پھُٹمُت آسُن چھُ تِہنٛدٮ۪ن دُشمنن باپتھ کھُلہٕ دعوت ہیوٗ آسان۔ امیُک مطلب چھُ یہِ زِ اگر تُہۍ پنٕنۍ جذبات قوبوٗوس منٛز چھِو نہٕ کران، یوٚدوَے تُہۍ پنٕنۍ خیال تہٕ لفظ مُتعلق ہوشیار چھِو نہٕ روزان، یوٚدوَے تُہۍ پانس پٮ۪ٹھ کانٛہہ قوبوٗ چھِو نہٕ، تہٕ تیٚلہِ ییٚلہِ تہِ منس منٛز یِوان چھِو، تہِ چھِو کران، یہِ تہِ کرنٕچ یژھان چھِو، تیٚلہِ چھِو تُہۍ أکِس پھُٹمٕتِس شہرس ہِوۍ آسان، یتھ دیوار چھِنہٕ آسان۔ امیُک کیٛاہ مطلب چھُ؟ دُشمن چھُ تۄہہِ پٮ۪ٹھ آسٲنی سان وار کران۔ أسۍ ہٮ۪کو شیطان سٕنٛدۍ دٔسی یِنہٕ والٮ۪ن واریاہن مسلن نِش بٔچِتھ۔ مےٚ ووٚن زِ أسۍ ہٮ۪کو بٔچِتھ تِمن نِش تہٕ تِمن دِمو پانس پٮ۪ٹھ قوبوٗ کرنہٕ۔ أسۍ کیٛازِ چھِ یہِ سونٛچان زِ کُنہِ خاص طریٖقہٕ محسوٗس کرنہٕ کِنۍ، تِکیٛازِ اَسہِ پزِ تیُتھ ورتاو کرُن؟ اَسہِ چھُنہٕ تیُتھ ورتاو کرنٕچ ضروٗرت۔ مےٚ چھُ یاد، ییٚلہِ مےٚ پننٮ۪ن شُرٮ۪ن ہٕنٛدۍ کِنۍ شرارت اوس کھسان، بہٕ ٲسٕس بڑٕ پریشان گژھان، کیازکہِ تِم ٲسۍ گرس منٛز گندگی پھٔہلاوان، بیٚیہِ کینٛہہ کران۔ دراصل، اَسہِ منٛز ٲسۍ مسلہٕ، تہٕ بہٕ ٲسٕس سٮ۪ٹھاہ مایوس، تہٕ پرٛٮ۪تھ کانٛہہ لۄکٕٹ کتھ ٲس مےٚ بھڑکاوان۔ ییٚمہِ پتہٕ بہٕ شروٗع ٲسٕس کران، بہٕ چھَس زانان تۄہہِ منٛز چھُنہٕ کانٛہہ یُتھ، مگر شاید ٹی وی یَس منٛز کانٛہہ ناظریٖن یَس یہِ بوزنٕچ ضروٗرت چھِ۔ تَمہِ پتہٕ اوس میانہِ ودنُک شروٗع گژھان تہٕ پننٮ۪ن شُرٮ۪ن پٮ۪ٹھ کرٛٮ۪کہٕ دِوان، تہٕ پتہٕ اوس میٲنۍ پٮ۪ٹھ رحم یِوان، تہٕ تَمہِ ساتہٕ ٲس تِم سٲری دُکھی گٔژھِتھ ودان تہٕ ٲسٕس ونان زِ، "خۄداے، بہٕ چھَس شۄنٛگ، مےٚ کیٛاہ چھُنہٕ پَے، آز کیٛاہ سپُد مےٚ، بہٕ چھَس شرارتس منٛز یِوان۔" خۄدایَن ووٚن مےٚ، یوٚدوَے بہٕ یژھٕ ہا تہٕ پانس پٮ۪ٹھ کرٕ ہا قوبوٗ۔ زانان چھُو تٔمۍ کیٛاہ مثال دِژ؟ تٔمۍ ووٚن، "چون پادٕرۍ ییٚلہِ وقت دروازس پٮ۪ٹھ یی تہٕ ژٕ چھَکھ دٔستی ٹھیٖک حالاتن منٛز، تہٕ نہ ژےٚ اکھ سیکنڈ تہِ، یوٚتام نہٕ گۄڈٕنِکۍ دروازٕ تام واتکھ ژٕ۔" خۄداے سٕنٛدۍ تعریٖف۔ پٔزۍ پٲٹھۍ کرم، بہٕ چھَس لُکن اکثر ونان زِ مٲنِو، تُہۍ چھِو پننِس گرس منٛز لڑٲے آسان کران، تہٕ ییٚمہِ طور بہٕ یِمہٕ تہٕ تُہۍ سنبھٲلِو جلدی۔ یعنی أسۍ ہٮ۪کو پانس پٮ۪ٹھ قوبوٗ کٔرِتھ۔ أسۍ کیٛازِ چھِ سونٛچان زِ اَسہِ چھُنہٕ تِتھِس کٲنٛسہِ برٛونٛہہ کنہِ پٮ۪ٹھ قوبوٗ تھاوُن، ییٚمِس أسۍ مُتٲثِر چھِ یژھان کرُن، مگر پننِس گرس منٛز پننٮ۪ن لُکن سۭتۍ، یِمن سۭتۍ اَسہِ ساروی کھۄتہٕ جان چھُ روزُن، پزِ اَسہِ بیٚیہِ رِشتہٕ بناوٕنۍ، سٮ۪ٹھاہ جان رِشتہٕ پزن اَسہِ تِمن سۭتۍ بناوٕنۍ۔ أسۍ پوٗرٕ پٲٹھۍ بیوٚن اِنسان سٕنٛدۍ پٲٹھۍ ورتاو کران۔ کیٛازِ چھِ أسۍ پوٗرٕ پٲٹھۍ بیوٚن اِنسان سٕنٛدۍ پٲٹھۍ ورتاو کران؟ کیٛازِکہِ أسۍ چھِ سونٛچان زِ تِمن لُکن پزِ اَسہِ برداشت کرُن۔ تۄہہِ پزِ پننٮ۪ن گرِکٮ۪ن ہُنٛد عزت کرُن، یِمن باپتھ تُہنٛز ذِمہٕ دٲری چھِ۔ فِلِپِیو 1:28۔ تہٕ کُنہِ کتھِ منٛز أکِس مِنٹس باپتھ تہِ نہٕ، تہٕ کُنہِ کتھِ منٛز چھِنہٕ خلافت کرن والٮ۪ن ہُنٛد خوف آسان۔ سُہ چھُ تِہنٛدِ باپتھ سُہ چھُے ٹھہراو۔ یہِ بربٲدی چھِ صاف ثبوٗت تُہنٛدٮ۪ن دُشمنن ہٕنٛدِ باپتھ، تِہنٛدِ جلدی بربٲدی باپتھ۔ مگر یہِ چھُ تُہنٛدِ وۄدارُک ثبوٗت، تہٕ یہِ چھُ خۄداے سٕنٛدِ طرفہٕ۔ اَوٕ کِنۍ چھِ دۄن الگ الگ طاقتن ہٕنٛز نظر اَسہِ پٮ۪ٹھ آسان۔ شیطان سٕنٛز نظر چھِ اَسہِ پٮ۪ٹھ تہٕ خۄداے سٕنٛز تہِ۔ اَسہِ برٛونٛہہ کنہِ ییٚلہِ کانٛہہ مسلہٕ چھُ یِوان، أسۍ چھُ اکھ چُناو کرُن آسان۔ أسۍ ہٮ۪کو نہٕ یا سکوٗن سان روٗزِتھ، یا ہٮ۪کو پریشان گٔژھِتھ۔ دۄنوَے طاقت چھِ وٕچھان آسان ییٚمہِ وعدٕ مُطٲبِق، یوٚدوَے أسۍ سکوٗن سان چھِ روزان، تیٚلہِ چھُ شیطان زانان زِ تٔمۍ سُنٛد کھیل مۄکلیو لگ بگ۔ وٕچھِو، سُہ چھُ تۄہہِ پریشان گژھنہٕ باپتھ تُلان۔ مگر اگر سُہ تۄہہِ چھُنہٕ پریشان کران، تیٚلہِ چھُ سُہ گژھان تہٕ کٲنٛسہِ تِتھِس ژھانٛڈان یَس سُہ پریشان ہیٚکہِ کٔرِتھ۔ تہٕ دُشمن چھُ وٕچھان آسان، ییٚلہِ تُہۍ روزان چھِو ڈٔٹِتھ تہٕ بہادُر، یہِ چھِ تس باپتھ تٔمۍ سٕنٛدِ جلدی بربٲدی ہٕنٛز نِشٲنۍ۔ مگر یہِ چھُ خۄداے یہِ تہِ ونان، تس چھُ ونان زِ تُہۍ چھِو تس پٮ۪ٹھ یقیٖن کران۔ أسۍ چاہے کوٗتاہ تہِ ونو، أسۍ چھِ خۄدایس پٮ۪ٹھ یقیٖن۔ تہٕ یوٚدوَے أسۍ پرٛٮ۪تھ وقتہٕ پریشان تہِ روزو، تیٚلہِ چھِنہٕ أسۍ خۄدایس پٮ۪ٹھ یقیٖن کران آسان۔ مگر ییٚلہِ سُہ وٕچھان چھُ زِ أسۍ چھِ تس پٮ۪ٹھ یقیٖن کران، یہِ چھِ تس باپتھ صاف نِشٲنۍ زِ سُہ چھُ سانہِ وۄدارُک وق۔ ؤلِو وۄنۍ وٕچھو وعدٕ 24، فِلِپِیو 1:29۔ کیٛازِکہِ مسیحس نِش چھِ سپُد تۄہہِ پٮ۪ٹھ یہِ کرم، تہٕ نہ کٔرِو صرف تس پٮ۪ٹھ یقیٖنٕے یوت، مگر تس باپتھ تُلِو دۄکھ تہِ، پٔزۍ پٲٹھۍ تُلِو تتھ باپتھ دُکھ تہِ۔ واہ، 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 واہ۔ أکِس مِنٹس رُکِو، سسٹر جویس۔ نہ، بہٕ چھَس نہٕ دۄکھ تُلن وٲلِس وعدس مُتعلق بولُن یژھان۔ بہٕ چھَس اکثر فِلِپِیو 1:28 پران۔ وۄنۍ چھُ مےٚ یہِ ونُن آسان زِ ڈیو چھُ مےٚ پتہٕ ہمیشہِ ونان، ژےٚ پزی وعدٕ 29 تہِ پرُن۔ اَوٕ کِنۍ چھَس نہٕ بہٕ آز ختم گژھنہٕ پتہٕ لیکچر بوزُن یژھان۔ اَوٕ کِنۍ چھَس بہٕ وعدٕ 29 پران۔ یوٚدوَے ژٕ ڈٔٹِتھ روزکھ، بہٕ وَنو تۄہہِ، یہِ چھُ بالکل پزر۔ یوٚدوَے تُہۍ ٹھٔہرِتھ روٗزِو، ییٚلہِ پنٕنۍ وۄدارُک انتظار ٲسِو کران، تہٕ تۄہہِ پیٚیہِ جسمٲنی دۄکھ تُلُن، کیٛازِکہِ سون اکھ حصہٕ چھُ یُس کینٛہہ کرُن چھُ یژھان، أسۍ چھِ کینٛہہ وَنُن یژھان، أسۍ چھِ پنٕنۍ شرٲرتی جذبات ہاوٕنۍ یژھان، أسۍ چھِ یژھان زِ لوٗکھ زٲنِن زِ أسۍ چھِنہٕ برداشت کرن وٲلۍ، مگر ساروی کھۄتہٕ بٔڑ کتھ چھِ یہِ زِ یوٚتام تُہۍ پننہِ دیکھ بھال کرنٕچ کوٗشش چھِو کران، خۄداے چھُ پٔتۍ کِنۍ کھڑا۔ تہٕ سُہ چھُ ونان، تُہنٛز کوٗشش ییٚلہِ سپدِ، مےٚ ؤنۍزیو، اگر مگر أسۍ سکوٗن سان روزو۔ تہٕ ؤنِتھ ہٮ۪کو، خۄداے، مےٚ چھُ یقیٖن زِ ژٕ چھُکھ ییٚمہِ وقتہٕ کٲم کران، چاہے وٕنکٮ۪س یِن اَسہِ کانٛہہ بدلاو بوزنہٕ، اَسہِ چھُ یقیٖن زِ ژٕ چھُکھ کٲم کران۔ تۄہہِ چھُو نہٕ صرف مسیحس منٛز یقیٖن کرنُک خاص، بلکہِ رژھ کھنٛڈ دۄہ تُلنُک تہِ۔ ییٚلہِ تُہۍ تسٕنٛدِ وۄدار باپتھ پراران ٲسِو، کیازکہِ سانہِ زندگی ہٕنٛدۍ تِم مُشِک حالات چھِ اسہِ روحٲنی سنجیدٕ بناوان۔ پرٛٮ۪تھ دۄہ ییٚلہِ تۄہہِ تُہُنٛد خطاب چھُنہٕ میلان تہٕ تُہۍ چھِو ڈنجہِ تہٕ ڈٔٹِتھ روزان، تُہۍ چھِو تمہِ دۄہ روحٲنی سنجیدٕ بنان۔ آمیٖن۔ بہٕ چھَس زانان، أسۍ سارنٕے چھِ پنُن خطاب یژھان، مگر بہٕ چھَسو تۄہہِ پزر ونان، تۄہہِ چھُو مُشکِل حالاتن منٛز طاقت میلان، نہ کہِ جان دۄہن منٛز۔ جان دۄہن منٛز چھُو تُہۍ تَمیُک طاقت لطف تُلان۔ جذبات لفظُک مطلب چھُ وۄتلُن، بڑکُن تہٕ پھُرتی سان کینٛہہ کرُن۔ اَوٕ کِنۍ چھِو تُہۍ پننٮ۪ن جذباتن ٲخرس وۄتلِتھ أکِس طرفس کُن گژھان وٕچھان تہٕ تِم تہِ چھِ یژھان زِ تُہۍ چھِو پٔکِو تِمن پتہٕ پتہٕ تہٕ کٔرِو یہِ تِم ونن۔ تُہۍ ہیٚکِو تِمن جذباتن پرزناوُن ہیٚچھِتھ۔ ییٚلہِ تِم وۄتلُن شروٗع کرن، تُہۍ ہیٚکِو نہٕ تِمن اچانک ؤنِتھ، بلکہِ بۄن کُن دبٲوِتھ تھٲیِو۔ اَمیُک مطلب گوٚو نہٕ یہِ زِ تُہۍ ہیٚکِو نہٕ تِم محسوٗس کٔرِتھ، بلکہِ یہِ زِ تۄہہِ چھُنہٕ تِہُنٛد مانُن ضروٗری۔ کیٛاہ کانٛہہ چھا تَتھ پٮ۪ٹھ یقیٖن کران؟ شرارت چھُ ساروی کھۄتہٕ سخت ناکار جذباتو منٛز اکھ۔ میانہِ خیال کٔرِو تُہۍ سٲری اَمیُک اقرار۔ شرارت چھُ ساروی کھۄتہٕ زیادٕ ناکار جذبات۔ تۄہہِ میلن شاید پرٛٮ۪تھ ہفتہٕ 50 موقعہٕ پریشان گژھنٕکۍ، شرارت کھسنٕکۍ، مگر تۄہہِ چھَنہٕ تِتھ کٔنۍ روزنٕچ ضروٗرت۔ تُہۍ ہیٚکِو یا پریشان گٔژھِتھ یا ہیٚکِو پرہیز کٔرِتھ۔ خوشی سان خۄش روزنُک چھُنہٕ زانٛہہ جذباتن منٛز اکھ۔ اسہِ سارنٕے چھُ وُتوُل گژھُن جان باسان۔ وُتوُل گژھُن چھُنہٕ ناکار آسان، مگر أسۍ چھِسو تۄہہِ کینٛہہ تیُتھ وَنُن یژھان، یہِ تۄہہِ ٲسِو نہٕ شاید زانٛہہ تہِ سوٗنٛچمُت۔ زیادٕ وُتوُل گژھُن، وُتوُل گژھُن یا نہٕ زانٛہہ ڈسپلن آسہِ، چھُ تۄہہِ تِمن حالاتن منٛز اَنان، ییٚتنَس تُہۍ وُتوٕلۍ خوشی منٛز فٲصلہٕ چھِو کرُن شروٗع کران، ییٚمہِ کِنۍ تۄہہِ سٮ۪ٹھاہ مسلہٕ چھُ سپدان۔ تَمہِ پتہٕ کیٛازِ یوٚدوَے أسۍ فٲصلہٕ چھِ کران وُتوُل گٔژھِتھ، أسۍ کیٛاہ کرو تیٚلہِ وُتوُل گژھو نہٕ؟ کیٛازِکہِ تُہۍ ہیٚکِو نہٕ تَمہِ وُتوُل طریٖقہٕ بناونہٕ تھٲوِتھ۔ پٔزۍ پٲٹھۍ، بہٕ چھَس یی زانان، اَتھ پٮ۪ٹھ چھِ یقیٖن کران، اَمہِ مُطٲبِق چھِس زُونٕچ کوٗشِش کران، مگر لگ بگ 2 ہفتہٕ برٛونٛہہ بہٕ سپدیس کُنہِ کتھِ باپتھ وُتوُل تہٕ مےٚ دیُت پننِس پانس سٮ۪ٹھاہ وُتوُل گژھنہٕ تہٕ مےٚ کٔر تِتھۍ فٲصلہٕ کرٕنۍ شروٗع یِم عقل مندی ہٕنٛدۍ فٲصلہٕ ٲسۍ نہٕ۔ دراصل بہٕ یۄس کٲم ٲسٕس کران، سۄ ٲس اکھ جان تہٕ خۄدٲیی کٲم۔ بہٕ ٲسٕس کٲنٛسہِ ہٕنٛز مدد کرنٕچ کوٗشش کران۔ مےٚ چھُنہٕ لوٗکن ہٕنٛز مدد کرٕنۍ خۄش کران۔ بہٕ چھَس نہٕ شیخی بگاران، کیٛازِکہِ مےٚ گُزٲرۍ سٮ۪ٹھاہ ؤری غۄد غرض بٔنِتھ۔ اَوٕ کِنۍ چھَسن بہٕ خۄداے بِلا شک بدلٲومٕژ۔ اَوٕ ہٮ۪کہٕ ؤنِتھ زِ مےٚ چھُ ساروی کھۄتہٕ زیادٕ لطف مدد کرنس منٛز یِوان۔ بہٕ چھَس تَمیُک لطف تُلان۔ مےٚ چھُ سٮ۪ٹھاہ طاقت میلان، ییٚلہِ بہٕ کٲنٛسہِ ہٕنٛز مدد چھَس کران۔ بہٕ چھَس حوصلہٕ افزا سپدان، ییٚلہِ بہٕ کٲنٛسہِ ہٕنٛدِس بُتھِس پٮ۪ٹھ اَسُن چھَس ہٮ۪کان أنِتھ۔ مےٚ چھُ لوٗکن تِتھۍ چیٖز دِوٕنۍ خۄش کران، تِم ہٮ۪کن نہٕ ہٮ۪تھ، تہٕ تِمن باپتھ چھُنہٕ تِمن ہٮ۪ن مُمکِن، یوٚدوَے بیٛاکھ کانٛہہ تِمن مدد کرنہِ۔ مےٚ چھُ خۄداے سُنٛد میٛانہِ دٔسۍ لوٗکن خۄش کرُن پسنٛد، تہٕ بہٕ چھَس زانان تۄہہِ منٛز چھُ سٮ۪ٹھاہ یہِ پسنٛد۔ یہِ چھِ اکھ عظیٖم کٲم، تہٕ مےٚ چھُ لوٗکن ہٕنٛز مدد کرٕنۍ خۄش کران، تہٕ یہِ نفر، ییٚمہِ سٕنٛز بہٕ مدد کرنٕچ کوٗشش چھَس کران، سُہ چھُ تیُتھ اِنسان، ییٚمِس سۭتۍ بہٕ پٔزۍ پٲٹھۍ محبت چھَس کران۔ سُہ اوس میون شُرٮ۪و منٛز اکھ، اَمہِ باپتھ چھُنہٕ میانہِ خوشی ہُنٛد کانٛہہ ٹھِکانہٕ۔ اَوٕ کِنۍ گٔیَس بہٕ جذباتن منٛز ییٖرِتھ تہٕ تسٕنٛز مدد کرنہٕ باپتھ گٔیَس سٮ۪ٹھاہ وُتوُل۔ میون مطلب چھُ، اَسہِ چھُ پنُن۔ یہِ چھِ اہم کتھ۔ بہٕ ونو ژھۄٹرٲوِتھ تۄہہِ یہِ کہٲنی زِ مےٚ اوس نہٕ سُہ آرام میلان، ییٚمِچ مےٚ ضروٗرت ٲس۔ میٲنِس جذبات کِس طریٖقس منٛز آو واریاہ لٹہِ تیُتھ تھزر زِ بہٕ لٔجِس پریشٲنی ہٕنٛدِس سمندرس منٛز غۄط غۄط کرنہِ، تہٕ تتھ سۭتۍ ییٚلہِ شۄنٛگنہِ ٲسٕس گژھان تہٕ شۄنٛگِتھ ٲسٕس نہٕ ہٮ۪کان۔ اَوٕ کِنۍ تَمہِ پتہٕ گُزٲرۍ مےٚ سٮ۪ٹھاہ رٲژ یِتھ کٔنۍ، ییٚتہِ مےٚ 5-6 گھنٹہٕ نِندٕر ٲس میلان۔ تہٕ میانہِ باپتھ اوس نہٕ یہِ کٲفی۔ مےٚ اوس لگاتار 4-5 ؤری برونٛہہ یہِ ہیٚچھمُت، یِژھ یِژھ میٲنۍ وٲنٛس بڑٕنۍ لجہِ، بہٕ چھَس نہٕ دِلہٕ کِنۍ بُڈٕ، صرف چھِ میٲنۍ وٲنٛس بڑان۔ بُڈٕ نہٕ، صرف چھَس پننہِ زندگی منٛز وٲنٛس جوڑان۔ مےٚ آو یہِ سمجھ زِ مےٚ چھُ الگ طریٖقہٕ کٲم کرٕنۍ، یوٚدوَے میون طریٖقہٕ قٲبِل چھُ روزُن زِ بہٕ کران چھَس، کیٛازِکہِ ییٚلہِ بہٕ کٲم چھَس کران، بہٕ چھَس سٮ۪ٹھاہ محنت کران، خۄداے تہِ کرنہٕ باپتھ مےٚ پٮ۪ٹھ کرم کران۔ مےٚ چھُ یقیٖن زِ سُہ چھُ سٲنۍ مدد کران، مگر بہٕ چھَس نہٕ مانان زِ یہِ چھِ تسٕنٛز ذِمہٕ دٲری۔ ییٚلہِ أسۍ کانٛہہ بے وقوٗفی چھِ کران، خۄداے چھُ میانہِ زندگی منٛز صحت باپتھ مےٚ اکھ منصوٗبہٕ تھوٚومُت۔ مےٚ چھِ پَے زِ مےٚ چھِ ورزش کرنٕچ ضروٗرت۔ بہٕ چھَس زانان میون کھٮ۪ن چٮ۪ن گژھِ صحیح آسُن۔ مےٚ چھِ پَے زِ مےٚ پَزِ سٮ۪ٹھاہ ترٛیش چیٚنۍ۔ مےٚ چھِ پَے زِ مےٚ پَزِ کٲفی آرام کرُن۔ تہٕ بہٕ چھَس زانان مےٚ پَزِ کامہِ سۭتۍ بیلنس کرُن، لطف تُلُن۔ بہٕ چھَس زانان ییٚلہِ تہِ بہٕ یی چھَس کران، بہٕ چھَس شیطانس باپتھ دروازٕ یَلہٕ ترٛاوان۔ بایبلس منٛز پطرس 5، ہوشیار گٔژھِو نہٕ، ہُشار روٗزِو، کیٛازِکہِ تُہُنٛد دُشمن شیطان چھُ گرٛزوٕنِس سٕہہ سٕنٛدۍ پٲٹھۍ تۄہہِ زاگہِ، سُہ یہِ بہٕ کھٮ۪مو تۄہہِ۔ اَوٕ کِنۍ ییٚلہِ تُہۍ بیلنس چھِنہٕ روزان، روزان، أسۍ چھِ شیطانس باپتھ دروازٕ کھُلاوان۔ زوٚن دِیِو، یوٚدوَے تُہۍ کانٛہہ جان کٲم چھِو کران، یوٚدوَے تُہۍ سۄ جذبات دٔسۍ کران چھِو، تُہۍ چھِو تیٚلہِ تہِ پنُن پان مُشکِلس منٛز ترٛاوان۔ کیٛاہ کانٛہہ چھا میٛٲنۍ کتھ سمجھان؟ اَوٕ کِنۍ چھُنہٕ صرف جذباتن ہُنٛد بنٛد گژھُن مُشکِل منٛز ترٛاوان، بلکہِ جذباتن بے قابوٗ تھزر تہِ چھُ اسہِ مُشکِلس منٛز ترٛاوان۔ پطرس اوس یُتھ انسان، یُس آسٲنی سان اوس ڈانواڈول گژھان، مگر توتہِ کوٚر خۄدایَن پطرس خوشی سان استعمال۔ اَوٕ کِنۍ چھِ رٕتۍ شےٚ چیٖز ہیلیلویا پٔزۍ پٲٹھۍ زِ أسۍ ہٮ۪کو بدلِتھ۔ یہِ چھَنا رٕژ شیٚچھ؟ اَوٕ کِنۍ چاہے تُہۍ کیٛازِ ٲسِو نہٕ تِتھۍ نفر یُس جذبٲتی آسہِ، تُہۍ چھِو جان کُن سٮ۪ٹھاہ خراب عادت۔ تُہۍ چھِو پننٮ۪ن جذباتن قوبوٗ دیُتمُت کرنہٕ، تِمن چھُو پانس پٮ۪ٹھ قوبوٗ دیُتمُت کرنہٕ۔ آز چھُ فٲصلہٕ کرنُک دۄہ۔ آز چھُ پننِس منس منٛز یہِ کوٚرمُت دۄہ۔ مےٚ چھُنہٕ پرواے زِ چاہے کوٗتاہ تہِ وقت لگہِ اتھ، بہٕ روزٕ ٹھٔہرِتھ بھروسہٕ مند، پٔزۍ پٲٹھۍ روزٕ بھروسہٕ مند، یقینی، اقرار کرن وول نفر۔ بہٕ دِمہٕ پننٮ۪ن جذباتن پانس پٮ۪ٹھ قوبوٗ کرنہٕ، بہٕ کرکھ تِم قوبوٗوس منٛز۔ ؤلِو وۄنۍ وٕچھو، پٔکِو۔ وۄنۍ وٕچھو متی 16 وٕچھو۔ وادٕ 13 پٮ۪ٹھ کرو شروع۔ عیسیٰ آو قیصریہ فلپی کِس مُلکس منٛز تہٕ پننٮ۪ن مُریٖدن لوٚگ پرٛژھنہِ زِ لُکھ کیٛاہ چھِ انسان سٕنٛدِ نیٚچوِس ونان؟ تِمو ووٚنہس، کۭتیاہ چھِ یوحنا بپتسمہ دِنہٕ وول ونان تہٕ کۭتیاہ چھِ ایلیاہ تہٕ کۭتیاہ چھِ یرمیا یا پیشن گوہو منٛز کانٛہہ اکھ چھُ ونان۔ تٔمۍ ووٚن تِمن، مگر ژٕ کیٛاہ چھُکھ مےٚ ونان؟ شامون پطرسن دیُتنس جواب زِ ژٕ چھُکھ زِندٕ خۄداے سُنٛد نیٚچو مسیح۔ عیسیٰ ہن دیُت تس جواب، شامون یونا سٕنٛدۍ نیٚچوۍ، ژٕ چھُکھ سٮ۪ٹھاہ عظیٖم، کیٛازِکہِ مازس تہٕ خوٗنن نہٕ، میانہِ مٲلۍ یُس جنتس منٛز چھُ، تٔمۍ چھُنے ژےٚ یہِ ووٚنمُت، تٔمی ووٚننے ژےٚ یہِ۔ تمہِ وقتہٕ اوس پطرس کتھ کران، دِلس منٛز پرٛٲومٕتِس علمٕچ یُس خۄدایَن تس دیُتمُت اوس، ژٕ چھُکھ زِندٕ خۄداے سُنٛد نیٚچو مسیح۔ مےٚ چھُ یقیٖن زِ ژٕ چھُکھ سُہ، یہِ ژٕ ونان چھُکھ۔ پٔکِو دُبارٕ لگٲیِو وادٕ پٮ۪ٹھ کنۍ۔ تہٕ بہٕ چھُسے ژےٚ ونان زِ ژٕ چھُکھ پطرس۔ تہٕ بہٕ بناو یتھ کِنۍ پٮ۪ٹھ پنُن چرچ تہٕ کانٛہہ تہِ پھاٹک آسہِ نہٕ تتھ پٮ۪ٹھ زوراوار۔ وٕچھِو، عیسیٰ چھُ اکھ کنہِ تہٕ تسٕنٛدۍ یقیٖن کرن وٲلۍ آسنہٕ کِنۍ اسہِ چھِ ونان کنہِ ہٕنٛدِ ٹُکرٕ، اتھ منٛز چھِ سٲنۍ شیٚچھ۔ کیٛازِکہِ تٔمۍ ووٚن، وٕچھ، یہِ کتھ گٔے ژےٚ پٮ۪ٹھ حٲضِر زِ بہٕ کُس چھُس، یوٚدوَے ژٕ اتھ پٮ۪ٹھ قٲیِم روٗزِتھ مےٚ پٮ۪ٹھ یقیٖن کرکھ، تیٚلہِ آسہِ سُہ بِلا شک أکِس کنہِ ہیوٗ ڈٔٹِتھ، کیٛازِکہِ ییٚلہِ أسۍ پٔزۍ پٲٹھۍ خۄدایَس پٮ۪ٹھ یقیٖن چھِ کران تہٕ مانان چھِ کہِ سُہ چھُ یہِ سانہِ طرفہٕ تہٕ یہِ ہیٚکہِ سورُے کینٛہہ کٔرِتھ تہٕ یہِ چھُ سُہ اَسہِ سۭتۍ محبت کران، یوٚدوَے أسۍ خۄداے سٕنٛدِ وعدس پٮ۪ٹھ یقیٖن چھِ کران۔ اَسہِ برٛونٛہہ کنہِ چاہے یہِ تہِ مسلہٕ یِیہِ، أسۍ ہٮ۪کو کنہِ پٮ۪ٹھ روٗزِتھ، کیٛازِکہِ أسۍ چھِ پَے زِ سورُے چھُ خۄداے سٕنٛزِ نگرٲنی منٛز آسان۔ پٔزۍ پٲٹھۍ چھُ سورُے خۄداے سٕنٛزِ نگرٲنی منٛز آسان، کیٛازِکہِ أسۍ ہٮ۪کو ؤنِتھ، کیٛازِکہِ أسۍ چھِ زانان سورُے چھُ خۄداے سٕنٛزِ نگرٲنی منٛز۔ مگر پتہٕ سٕنٛدِ پٮ۪ٹھ أسۍ ہٮ۪کو چرچس منٛز تالی بجٲوِتھ، اتھ پٮ۪ٹھ اقرار کٔرِتھ۔ سُہ اوس دِل کہِ علمہِ دٔسۍ پکان، ژےٚ چھُے مسیح زِندٕ خۄداے سُنٛد نیٚچو۔ از کر بہٕ اتھ پٮ۪ٹھ پرٛژار پننہِ پوٗرٕ دِلہٕ سان۔ تُہۍ سٲری کٔرِو اقرار، تُہۍ ؤنِو۔ کٔرِو اقرار تُہۍ۔ تہٕ ؤنِو پٔزۍ پٲٹھۍ تُہۍ۔ خۄداے ہیٚکہِ کینٛہہ تہِ کٔرِتھ، مگر تَمہِ پتہٕ ییٚلہِ تۄہہِ مسلہٕ یِیِوٕ، تیٚلہِ چھُ تُہُنٛد بالکل بیوٚن شکل یِوان بوزنہٕ ہمیشہٕ۔ تٔمۍ ووٚن، "ژےٚ چھُکھ کنہِ پٮ۪ٹھ اکھ کنہِ تہٕ بہٕ بناوٕ اتھ کنہِ پٮ۪ٹھ پنُن چرچ تہٕ پٔزۍ پٲٹھۍ جہنمٕکۍ دروازٕ آسن نہٕ تتھ پٮ۪ٹھ زوراوار۔" بہٕ چھَس یژھان زِ تُہۍ سمجھِو یہِ زِ یوٚدوَے تُہۍ ڈنجہِ روٗزِو تہٕ جہنمٕکۍ دروازٕ گژھن نہٕ تۄہہِ پٮ۪ٹھ زوراوار۔ خۄداے سٕنٛدِ وعدس منٛز چھُ لیکھِتھ، یوٚدوَے تُہۍ ڈنجہِ تہٕ ڈٔٹِتھ روٗزِو تہٕ جہنمٕکۍ دروازٕ سپدن نہٕ تۄہہِ پٮ۪ٹھ زوراوار۔ تَمہِ پتہٕ سُہ وَنان، "بہٕ دِمَے ژےٚ حق، یہِ ژٕ گنٛڈکھ تہِ گنٛڈکھ جنتس پٮ۪ٹھ۔" سُہ اَنہِ اَسہِ شیطانس پٮ۪ٹھ طاقت۔ مےٚ چھُ یقیٖن، اگر نہٕ تۄہہِ سکوٗن چھُو، تیٚلہِ آسِوٕ نہٕ تۄہہِ منٛز طاقت۔ آمیٖن۔ أسۍ ہٮ۪کو یا تہِ پننٮ۪ن جذباتن پٮ۪ٹھ قوبوٗ کرُن ہیٚچھِتھ، یا ہٮ۪کو تِمن پٮ۪ٹھ قوبوٗ کرُن دِتھ۔ مُقدس کِتاب 5:28 چھُ وَنان، ییٚمۍ سُنٛد روح وَشَس منٛز چھُنہٕ، سُہ چھُ تَتھ شہرَس ہیوٗ یُس پناہ ناکٮ۪ن کٔرِتھ پھُٹراونہٕ آو۔ اَمیُک مطلب چھُ، سُہ شہر ہیٚکہِ ہمیشہٕ حملُک شِکار بٔنِتھ۔ یہِ چھُ حٲران کرن وول زِ سٲنۍ زندگی کۭتیاہ بہتر چھِ آسان، ییٚلہِ أسۍ پننٮ۪ن جذباتو دٔسۍ پاکُن چھِ بنٛد کران۔ آز چھَس بہٕ، میانہِ خیال چھُ یہِ اکھ سوال، یہِ سٮ۪ٹھاہ لوٗکھ چھِ پرٛژھان، بہٕ کیٛازِ چھُس یِتھ پٲٹھۍ محسوٗس کران؟ بہٕ چھُس نہٕ یہِ محسوٗس کرُن یژھان، یا بہٕ کیٛازِ چھُس نہٕ یہِ محسوٗس ہٮ۪کان کٔرِتھ، یہِ بہٕ کرُن چھُس یژھان؟ میانہِ خیال چھِ اتھ منٛز سٮ۪ٹھاہ جان تعلیٖم، یۄس تُہنٛد جذبات ہٕنٛدٮ۪ن ٲخرس واریاہ زیادٕ سمجھنس منٛز مدد کرِ۔ میانہِ خیال چھُ ڈنجہِ روزُن سٮ۪ٹھاہ اہم تہٕ پانس پٮ۪ٹھ یقیٖن کرُن قٲبِل آسُن زِ تُہۍ ہیٚکِو تہِ کٔرِتھ یہِ تُہۍ کرُن چھِو یژھان، تہٕ تۄہہِ چھُو جذباتو دٔسۍ پنٕنۍ ضروٗرت کینٛہہ۔ اَوٕ کِنۍ کٔرِو تُہۍ زانکٲری پاے، اتھ دِیِو پٔزۍ پٲٹھۍ پانس مدد کرنہٕ۔ خۄداے چھُ تُہنٛدِ باپتھ اصل زندگی ہُنٛد منصوٗبہٕ بنوومُت۔ عیسیٰ موٗد تاکہِ تۄہہِ میلہِ زندگی ہُنٛد لطف، یوٗتاہ زیادٕ تۄہہِ پیٚیہِ نیٚبٕرۍ۔ تہٕ یہِ سپدِ صرف اکی طریٖقہٕ، یوٚدوَے تُہۍ وعدُک لگاتار مُطالعہٕ کٔرِو، تہٕ جلدی میلہِ تۄہہِ اَمہِ سۭتۍ مدد۔ پٔزۍ پٲٹھۍ، تُہۍ کٔرِو دوٚیمٮ۪ن تہِ مدد۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔